کانٛہہ نفر چھُنہ وَنان، کانٛہہ نفر چھُ وَنان، یُتھُے أمِس وَنان چھِ، مطلب، یُتھُے أمِس نِکاح آسہِ کَرُن، پَتہٕ چھِ أمِس وَنان، أمِس اوٚنُکھ زَن رِشتہٕ، اَصٕل رِشتہٕ آسہِ أمِس، چاہے لٔڑکَس یا چاہے کورِ آسہِ، یہِ چھُ وَنان، ہے، کوٚر یِمو معلوٗم، اور یِم گٔے، مطلب، سَمکھے یِم اَکھ أکِس، مِلے، چھِنہ آسان وٕچھنہٕ خٲطرٕ ہیٚکہِ نہ گٔژھِتھ۔ یہِ چھُ وَنان پَتہٕ سُہ کانٛہہ نفر چھُ وَنان، ہے، أسۍ کیٛاہ أکِس أڑِس گٲنٛٹَس منٛز کَتہِ زانو أسۍ اَکھ أکِس؟ اَسہِ گژھِ واریاہ وقت مِلُن، أسۍ سَمجھو اَکھ أکِس، أسۍ زانو اَکھ أکِس، چھِنہ وَنان؟ ہُتھ پٲٹھۍ نہ سا ہٮ۪کو نہٕ أسۍ زِندگی گُزٲرِتھ۔ یعنی تیٖتیٛاہ کیسز چھِ، مطلب، مےٚ تہِ چھِ یِم کیسز بوٗزمٕتۍ کینٛہہ، یعنی، مطلب، بہٕ چھُس تَمیُک عینی، مطلب، گواہ، تِم چھِ مطلب فون مےٚ کران پوٚتُس، مثال کے طور پر۔ مےٚ چھِنہ یِم سٹوری سارے پتہ۔ مطلب، نفر چھُ، یِمو کوٚر کیٛاہ؟ یعنی، یَتھ أسۍ وَنان چھِ پننہِ مرضی پٮ۪ٹھ، مطلب، یِم ٲسۍ حرام کٲری منٛز آسان گۄڈٕ، چھُنہ حظ آسان، پتہٕ کوٚرُکھ یِمن کیٛاہ؟ نِکاح۔ وۄنۍ کیٛاہ، وۄنۍ کۭژاہ گٔژھ یِمن آسٕنۍ اصل زندگی؟ بہتریٖن۔ یِمن کوٚرُکھ پننہِ مرضی پٮ۪ٹھ، یِم ٲسۍ یژھان یِتھ پٲٹھۍ نِکاح کرُن۔ وۄنۍ گوٚو نا کانٛہہ ؤری گٔے، 2 ؤری گٔے، 3 ؤری گٔے، 4 ؤری گٔے، اتھ گوٚو، یعنی أمِس چھُ باسان، مےٚ کوٚر پننہِ مرضی پٮ۪ٹھ ہُتھ پٲٹھۍ، وۄنۍ گژھِ اتھ منٛز مےٚ اصل زندگی۔ نہ، اتھ منٛز، اتھ تہِ چھَنہٕ گارنٹی آسان، انسانس چھُ نفس کُنہِ تہِ وِزِ بدلان۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، امہِ چیٖزٕ نِش چھُ بچُن۔ کانٛہہ نفر چھُ وَنان، یہِ چھُ شیطان یِوان، یہِ ژٕ 10 سۭتۍ وۄنۍ دربٕدٔری کَرَکھ، تہِ چھُنہ بہتر کٔمِس سۭتۍ کَرُن؟ أکسٕے سۭتۍ۔ أمِس چھُ آسان پٔرمٕتۍ ہُم قواعد، لۄکُٹ شر رَٹُن۔ أمِس وَنان، اس لیے یہِ چھُنہٕ صحیح۔ آو سمجھ؟ اَتھ منٛز چھِ أمِس، یعنی یہِ چھُ پوٗنٛژِم چیٖز، أمِس پَزِ یہِ چیٖز وٕچھُن کہِ اگر بہٕ یہِ چیٖز کَرٕ، اَمہِ سۭتۍ کوٗتاہ تکلیٖف گژھِ مےٚ پوٚتُس۔ ریٖسٮ۪نٛٹلی اوس مےٚ اَکھ کیس آمُت، تٔمِس تہِ اوس یِتھَے پٲٹھۍ یِمَے حرام کٲری ہُنٛد یہِ مسلہٕ۔ تِم ٲسۍ تیٖتِس کالَس عہد و پیمان پانَس سۭتۍ پانہٕ ؤنۍ کٔرمٕتۍ، ٹھیٖک چھا؟ ییٚلہِ تہِ تِم پانہٕ ؤنۍ ٲسۍ نا کَتھ کَران، مطلب، فون وون کَران، تِم ٲسۍ پَتہٕ وَنان اَکھ أکِس کہِ یہِ چھُ حرام، یہِ پَزِ نہٕ اَسہِ کَرُن۔ پَتہٕ گٲنٛٹَس کَران کَتھ، پَتہٕ بیٚیہِ گوٚو واریاہ کال کٔر نہ بیٚیہِ کَتھ، پَتہٕ وَنان بیٚیہِ یہِ کیٛاہ چھُ؟ حرام، یہِ پَزِ نہٕ اَسہِ کَرُن۔ پَتہٕ بیٚیہِ کَران۔ اور پَتہٕ اوس تِمو کوٚرمُت فٲصلہٕ کہِ وۄنۍ ہسا کَرو أسۍ کیٛاہ، ییٚلہِ أسۍ چھِنہ أتۍ کَران پَتہٕ فٲصلہٕ، أسۍ کیٛاہ وَنان، پَتہٕ کَرو أسۍ نِکاح تہِ پانہٕ ؤنۍ، فی الحال نسا کَرو نہٕ أسۍ کَتھ وَتھ کِہیٖنۍ تہِ۔ وۄنۍ گوٚو منٛزَے کیٛاہ تام ٹایم تہٕ تٔمۍ، وۄنۍ چھُ تٔمِس ووٚنمُت، وۄنۍ چھُ تِمو ووٚنمُت کہِ اَسہِ ہسا چھُنہٕ وۄنۍ اَکھ أکِس سۭتۍ برابٔری، گٔے تِمن پریشٲنی، وۄنۍ ٲس تِمن کاوسِلِنٛگ ہٕنٛز ضوٚرَتھ۔ پَتہٕ تٔمِس نِش وٲتۍ تِم، مطلب، مےٚ نِش ٲس کاوسِلِنٛگ کَرنہٕ خٲطرٕ، بہٕ تہِ کیٛاہ کَرٕ کاوسِلِنٛگ، بہٕ چھُسَکھ پَتہٕ کَران باقیَن حوالہٕ، مطلب، یِم اَمِکۍ ایٚکٕسپٲرٹس چھِ۔ چھِنہ یِم چیٖز گژھان؟ اس لیے اَکھ اِنسان ییٚلہِ رۄبَس ناراض کَرِ تہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز رضامندی خٲطرٕ، اَکھ گژھِ أمِس رۄب تہِ ناراض اور پَتہٕ کَرٮ۪س یِمَن تہِ ناراض۔ أمِس آسہِ نہٕ اطمینان سکوٗن پوٚتُس، کینٛژھس وقتَس ما آسٮ۪س، لیکِن اَتھ منٛز آسہِ، اگر نہٕ یہِ تائب گوٚو، اگر نہٕ أمۍ توبہٕ کوٚر، ندامت گٔیَس اَتھ پٮ۪ٹھ، أمِس آسہِ نہٕ اطمینان سکوٗن کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ اَسہِ کٔژِم، پوٗنٛژِم چیٖز۔ أکِس اِنسانَس پَزِ نفسٲنی خواہِشات ییٚلہِ أمِس پانَس کُن بُلاوَن، أمِس پَزِ غور و فِکر کَرُن کہِ اَمہِ یوٗتاہ مےٚ لذت آو، اَمہِ کھۄتہٕ زیادٕ گژھِ مےٚ پوٚتُس تکلیٖف۔ مطلب، کانٛہہ شرٲبۍ چھُنہ آسان، شرٲبۍ چھُ چٮ۪وان شراب۔ گۄڈٕنیُک چھُ، یہِ چھُ أکِس شہرَس منٛز آمُت۔ گۄڈٕ وَنان، گۄڈٕنیُک دام چیٚیو مےٚ کَمہِ خٲطرٕ؟ مَزٕ خٲطرٕ۔ وَنان، دوٚیِم دام چیوٚو مےٚ اَمیُک سُہ تکلیٖف ہٹاونہٕ خٲطرٕ۔ تٔمِس چھُنہٕ پَتہٕ مَزٕ آسان، تٔمِس چھُ پَتہٕ نفس آسان کرٛیو کران، سُہ چھُ پَتہٕ آسان وَنان، مےٚ گٔژھ وۄنۍ یہِ دَگ ختم گژھٕنۍ۔ گوٚو تِتھَے پٲٹھۍ چھُ ہُمَن باقیَن چیٖزَن منٛز۔ تۄہہِ سمجھ یِوان؟ أمِس چھُنہ باسان کُنہِ ساتہٕ ریکارڈَن منٛز باسان أمِس سکوٗن، جگجیٖت سِنٛگھن غزلَن منٛز باسان سکوٗن، چھُنہ باسان؟ مطلب، تہٕ جگجیٖت سِنٛگھ سُہ گُزریو وۄنۍ، أمِس چھِ آز نٔوۍ نٔوۍ، ہا؟ چھُنہ آز وۄنۍ پنجے ونجے باقٕے باقٕے آسان، یہِ چھُ آسان تیُتھُے۔ یہِ آسان کٲشُر، یہِ آسان بوزان پنجے، فِکرِ نہٕ آسان تَران۔ بٔڑۍ کیٛاہ چھُ کران، کَنَن چھِ اَمہِ سۭتۍ خوشی گژھان۔ پَتہٕ تھاوان تِمنٕے سِنٛگرَن ہٕنٛدۍ فوٹوگراف لگٲوِتھ پٔتھۍ کِنۍ پنٛنٮ۪ن گاڑٮ۪ن اور باقیَن، آسان گوٚمُت دیوان تِمنٕے پَتہٕ۔ اطمینانہ سکوٗنہ چھُنہٕ آسان کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟